السلام علیکم ورحمۃ اللہ وبرکاتہ. ماہ رمضانچ فضیلت اللہ سبحانہ و تعالیٰ ہن ماہ رمضانس اندر قرآن مقدس نازل کوٚرمُت. اللہ سبحانہ و تعالیٰ ہن ماہ رمضانس اندر لیلۃ القدر تھمٕژ یس ساسو رتو کھۄت افضل چھِ. اللہ سبحانہ و تعالیٰ ہن ایمان تہٕ احتساب سان روزٕ تھاون وٲلِس پٔتِم سٲری گۄناہ مِٹاونُک وعدٕ کوٚرمُت. اللہ سبحانہ و تعالیٰ ہن ماہ رمضانس اندر اکھ مُستحب عمل تھٲمٕژ گوٚو اعتکاف. ماہ رمضانس اندر چھُ اللہ سبحانہ و تعالیٰ ہن عمرہ کرنس حجُک ثواب تھوٚمُت. اللہ تعالیٰ ہن چھِ ماہ رمضانس اندر مسلمانن پٮ۪ٹھ فضل تہٕ احسان. ہر کُنہِ دۄہ ماہ رمضانس اندر اکھ بٔڑ جماعت جہنم نِش آزاد گژھان. اللہ سبحانہ و تعالیٰ چھُ ماہ رمضانس اندر جہنمٕکۍ دروازٕ بنٛد کران، جنت دروازٕ یلہٕ تھاوان اور سرکش شیاطینن زنجیرن اندر جکڑان.